اوم نمو نارائنائے۔ گیتا ماتا کی جے۔ بھگوان نارائن سُنٛد یہِ دِوِ گیان بوزان بوزان وٲتۍ أسۍ 25مِس شلوکس پٮ۪ٹھ، نیمہِ ادھیایہِ ہٕنٛدِس۔ بڑٕ مہتوپوٗرن گیانس منٛز چھِ از کل أسۍ شرٛوَن کران۔ راتھ کِس 24مِس شلوکس منٛز پوٚر وِستار سان ووٚن بھگوانن کہِ بہٕ چھُس پرٛٮ۪تھ کُنہِ منٛز۔ یگین ہُنٛد بوکتا تہِ، تہٕ یِم تتو روٗپ سان مےٚ زانن نہٕ، تِمن چھُ پتن گژھان۔ یُس بھگوانس سمپوٗرن یگین ہُنٛد بوکتا تہٕ مٲلِک مانہِ نہٕ، دیوتا آدی یِم زن چھِ، تِمن سکام بھاو سان تِہنٛز پوٗزا کرِ، تِمن ہُنٛد گتی ہُنٛد ورنن چھُ یِمن شلوکن منٛز، 25مہِ شلوکس منٛز۔ نیمہِ ادھیایہِ ہُنٛد 25م شلوک کرو اُچارن۔ یانتی دیوورتا دیوان پِترن یانتی پِتروَرتاہ۔ بھوتانی یانتی بھوتیجا یانتی مدیاجناپی مام۔ بیٚیہِ پَرو۔ یانتی دیوورتا دیوان پِترن یانتی پِتروَرتاہ۔ بھوتانی یانتی بھوتیجا یانتی مدیاجنوپی مام۔ اَمہِ شلوکُک ارتھ چھُ کہِ سکام بھاوٕ سان، ییٚمِچ وٮ۪ژھنَے چھِ چلن وُترٕ پٮ۪ٹھ۔ کامنا، یِم زن کامنا آسہِ دِلس منٛز، ہُہ تہِ گوٚژھ پوٗرٕ گژھُن، یہِ تہِ گوٚژھ پوٗرٕ گژھُن، یہِ تہِ گوٚژھ میلُن، یہِ تہِ گوٚژھ میلُن۔ اَمہِ باوٕ سان دیوتاہن ہُنٛد پوٗزا کرن وٲلۍ شریٖر ترٛاونہٕ پتہٕ چھِ تِم دیوتاہنٕے پراپت گژھان۔ پِترن ہٕنٛز پوٗجا کرن وٲلۍ چھِ پِترنٕے پراپت گژھان۔ بھوٗت پریتن ہٕنٛز پوٗجا کرن وٲلۍ چھِ بھوٗت پریتنٕے پراپت گژھان۔ پرنتو بھگوان چھُ ونان، میٲنۍ پوٗجا کرن وول چھُ مے پراپت گژھان۔ یہِ چھِ بٔڑ کتھ۔ یہِ شلوک چھُنہٕ کانٛہہ تہِ کم پایہِ، سٲری چھِ مہتوپوٗرن شلوک اور اکھ أکۍ سٕنٛدِ کھۄتہٕ گمبھیٖر تہٕ گہرٕ معنی دار۔ الگ الگ باو پرٛٮ۪تھ کُنہِ منٛز، الگ الگ شلوکُک باو پرٛٮ۪تھ کُنہِ منٛز میلان۔ دِوِ گیان، سُہ گیان ییٚمہِ سۭتۍ انتہکرنٕچ شُدھی گژھِ اِنسانَس۔ دیوورتا گوٚو دیوتاہن ہٕنٛز پوٗجا کرن وٲلۍ۔ دیوان یانتی گوٚو دیوتاہن چھِ پراپت گژھان۔ پِتروَرتا گوٚو پِترن ہٕنٛز پوٗجا کرن وٲلۍ چھِ پِترن یانتی پِترن پراپت گژھان۔ بھوتیجا بھوتانی، بھوٗت پریتن ہٕنٛز پوٗجا کرن وٲلۍ چھِ تِمنٕے بھوٗتنٕے پراپت گژھان۔ مدیاجن، میٲنۍ پوٗزا کرن وٲلۍ بخت چھِ مام اپی یانتی مے پراپت گژھان، اس لیے تِمن بختن ہُنٛد پُنرجنم چھُنہٕ پتہٕ کینٛہہ۔ 25م، 26م، 27م، یِم چھِ سٮ۪ٹھٕے، سٮ۪ٹھٕے، سٮ۪ٹھٕے الوکِک شلوک۔ وٕنکٮ۪ن چھِ أسۍ 25مِس شلوکس منٛز۔ بھگوان چھُ پرٛٮ۪تھ وقتہٕ ہِتکٲری سُرہت زیٖوٕ سُنٛد، تٔمۍ سُنٛد کلیان یژھان۔ تَوَے چھُ ییٚتٮ۪تھ ووٚنمُت اَسہِ، سُہ چھُ شیران ڈیٚکچی لٔکیٖر، مو گژھ گیٖر جیٖوو۔ سُہ چھُ شیران ڈیٚکچی لٔکیٖر، مو گژھ گیٖر جیٖوو۔ مو گژھ گیٖر جیٖوو۔ سُہ چھُ پرٛٮ۪تھ وقتہٕ بھگوان دیالوٗ۔ تس پٮ۪ٹھ یژھ تھٲوِتھ یُس پکہِ برونٛٹھ، تٔمِس گژھِ کلیان۔ 25مہِ شلوکُک چھُ یہِ ارتھ۔ امہِ پتہٕ وٕچھو وۄنۍ کیٛاہ چھُ بھگوان اتھ منٛز ونان۔ پوٗروٕ شلوکس یعنی 24مِس شلوکس منٛز ووٚن بھگوانن کہِ بہٕ چھُس سمپوٗرن یگین ہُنٛد بھوکتا، سمپوٗرن سنسارُک مٲلِک، پرنتو یُس منُش مےٚ بھوکتا تہٕ مٲلِک مانہِ نہٕ، سویم پانسٕے بھوکتا تہٕ پانے مٲلِک مانہِ، تٔمۍ سُنٛد چھُ پتن گژھان۔ وۄنۍ چھُ تمہِ پتنُک وِویچن یتھ منٛز کران، یتھ شلوکس منٛز۔ توے چھُ ونان ییٚتٮ۪تھ، یانتی دیو ورتا دیوان۔ بھگوانس ٹھیٖک طریٖقہٕ سان نہ زاننہٕ کہِ کارن بھوگ تہٕ ایشوریس یژھن وٲلۍ پُرُش ویدن شاسترن منٛز ورنِت نیم، ورت، منتر، پوٗجا آدی تتھ مُطٲبِق پنٕنۍ پنٕنۍ اُپاسہِ دیوتاہن ہٕنٛز وِدِ وِدھان سان یِم تہِ سانگوپانگ پوٗزا آسن کران یا تِہنٛدِ دیوتاہن ہٕنٛدِ خٲطرٕ انُشٹھان آسن کران اور تمہِ پتہٕ تِہُنٛد سروتھا تِمن دیوتاہن پراین آسن روزان۔ تِم اُپاسہِ دیوتا یِہٕنٛز تِم اُپاسنا کران آسن، پنٕنۍ تِمن بھکتن ادھک سے ادھک تھدٮ۪ن تھدٮ۪ن لوٗکن منٛز واتنٲوِتھ تہٕ یِہوٚے پھل دِوان تِمن۔ تِم چھِ تِمن سۄرگہٕ لوٗکن منٛز نِوان، پننٮ۪ن لوٗکن منٛز نِوان، یِمن لوٗکن بھگوانن ووٚن پُنراورتی، یعنی یِمو لوٗکو پٮ۪ٹھ تہِ چھُ بیٚیہِ یُن واپس، تِمن منٛز چھِ یِم دیوتا تیوٚت نِوان تِمن۔ سُے گوٚو یانتی دیو ورتا دیوان۔ دیوتاہن ہٕنٛز پوٗزا کرن وٲلۍ چھِ دیوتاہن پراپت گژھان۔ اور ییٚتہِ ووٚن 23مِس شلوکس منٛز بھگوانن، پوٚر اَسہِ راتھ کہِ دیوتاہن ہٕنٛز پوٗزا چھِ بھگوان ونان، سۄ تہِ چھِ میٛٲنی پوٗزا، مگر سۄ چھِ اودھی پوٗروک تِم کران۔ تتھ منٛز چھِ وِدھی رہِت پنا یِہوٚے کہِ سورُے کینٛہہ چھُ بھگوانٕے، یہِ کتھ چھِنہٕ تِم زانان کینٛہہ، تِم بھکت، سکام بھکت، نہ چھِ ماننٕے تِم یہِ۔ اور دیوتاہن ہٕنٛز پوٗزا کٔرِتھ بھوگ ایشوری یژھان، تِم چھِنہٕ وۄنۍ پتہٕ ییٚمہِ لوٗکہٕ کٮ۪ن بھوگن کمٕے پہم لالٕچ کران، تِم چھِ سۄرگہٕ لوٗکٕکۍ بھوگ ژھانڈان زیادٕ۔ اسی لیے چھُ تِمن بیٚیہِ تہٕ بیٚیہِ پتن پتہٕ گژھان۔ اگر تِم دیوتا آدی ہٕنٛدٮ۪ن روٗپن منٛز مے مانہٕ ہن اور تِمن بھکت وتسل، تِمن بھگوت سوروٗپ، یِم میون سوروٗپ چھِ دیوتا، تِمن نِش کینٛہہ تہِ یژھٕ ہن نہٕ، تیٚلہِ تِم دیوتا، ارتھات بہٕ پانہٕ یُس تِمن منٛز چھُس، بہٕ دِمہٕ ہا تِمن مُکتی۔ بہٕ تہِ یژھٕ ہا نہٕ یِتھ کٔنۍ تِمن کینٛہہ، بلکہِ یِتھ کٔنۍ ونہٕ ہن تِم اگر تِم یِتھ کٔنۍ وَنان، "ہے پرٛبھوٗ، تُہۍ چھِو سٲنۍ تہٕ أسۍ چھِ تُہٕنٛدۍ۔" تہٕ تُہی ؤنِو وۄنۍ، اَمہِ کھۄتہٕ بوٚڑ کیٛاہ چھُ؟ تہٕ تیٚلہِ کرہن تِم، گژھان تِم مے پراپت تہٕ آنند میلہِ ہے تِمن، تہٕ تۄچھ تہٕ کھٮ۪نہٕ بونٛگر دیو لوکن گژھان نہٕ پراپت تیٚلہِ کینٛہہ۔ یہِ گوٚو دیو یانتی دیو ورتا دیوان، پِترن یانتی پِتر ورتا۔ یِم سکام باوٕ سان، کامنایہِ سان پِترن ہُنٛد پوٗجا کران، تِمن چھُ پِترن ہٕنٛز کٔیہِ واریاہو طریٖقو سہایتا میلان۔ اس لیے لوکِک گوٚو سنسارِک سِدھی یژھن وٲلۍ، تِم چھِ سنسارس منٛز سِدھی یژھان۔ منُش پِترن ہٕنٛدۍ ورت، نیم، پوٗزا وِدھی پالن کران چھِ تِم، اور پِترنٕے چھِ تِم پنُن اِشٹ تہِ مانان۔ تِمن میلہِ ساروی کھۄتہٕ زیادٕ یا تھدِ کھۄتہٕ تھوٚد یِہوٚے پھل کہِ پِتٕر یِم چھِ، تِم چھِ تِمن پننٮ۪ن لوٗکن منٛز نِوان۔ اس لیے چھُ آمُت وننہٕ، پِترن ہٕنٛز پوٗزا کرن وٲلۍ چھِ پِترنٕے پراپت گژھان۔ بھوٗتانی یانتی بھوٗتیجا۔ اور کینٛہہ چھِ تِتھۍ تہِ تامس سوبھاو وٲلۍ، تامسِک منُش۔ تِم تہِ چھِ سکام باوٕ سانٕے کران پوٗزا، کامنایہِ سانٕے بھوٗت پریتن ہٕنٛز، یۄس زن سٮ۪ٹھاہ نیٖچ چھِ۔ سٮ۪ٹھاہ غلط پوٗزا چھِ تامسی پوٗزا بھوٗت پریتن ہٕنٛز۔ اور یِتھ کٔنۍ منُش سکام باوٕ سان بھوٗت پریتن ہٕنٛز پوٗزا کرِ تہٕ تِہنٛدٮ۪ن نیمن ہُنٛد پالن کرِ، دھارن کرِ، کینٛہہ کینٛہہ چھِ تِتھۍ سکام بخٕتۍ، یِم بھوٗت پریتن ہٕنٛز پوٗزا چھِ کران غلط کامیو خٲطرٕ۔ واریاہ واریاہ چھِ تِم، یِم شمشانس پٮ۪ٹھ راترِ منٛز گژھان چھِ۔ تتہِ چھِ منتر کماوان، تمہِ سۭتۍ کٲنٛسہِ کران بگاڑان، ناش کران کٲنٛسہِ، کینٛہہ کران۔ بھوٗت پریتن ہُنٛد منتر جپُن، ماس، مدرا آدی مہان اپوِتر چیٖزن سۭتۍ بھوٗت پریتن ہٕنٛز پوٗزا کرٕنۍ چھِ سٮ۪ٹھاہ نِشیٖد۔ تِم چھِنہٕ ہِت کران کٲنٛسہِ، تِم چھِ یہِ غلط کران یہِ پوٗزا، اور امہِ سۭتۍ چھِ تِم سختی واتناوان سارے۔ اور تِہنٛز گتی تہِ چھِ خطرناک آسان، تِمن چھِ مرنہٕ پتہٕ دُرگتی گژھان، یِم یِم بھوٗت پریتن ہٕنٛز اُپاسک پوٗزا آسان کران۔ امہِ ادھِک سے ادھِک چھِ سنسارچہِ کامنایہِ سِدھ کران تِم، مرنہٕ پتہٕ چھِ تِمن دُرگتی گژھان۔ یعنی تِمن تہِ چھِ بھوٗت پریتن ہٕنٛزٕے یونی میلان۔ اس لیے چھُ آمُت ییٚتٮ۪تھ وننہٕ کہِ بھوٗتن ہٕنٛز پوٗزا کرن وٲلۍ چھِ بھوٗتنٕے پراپت گژھان۔ تۄہہِ آسہِ پتہٕ یہِ شریمد بھاگوت مہاپُرانس منٛز چھُ گۄڈٕنیتھٕے پرارمبس منٛز گوکرنوپاکھیان کتھا۔ یتھ منٛز زن تٔمۍ سُنٛد بوے دُندکاری چھُ پریت بنان پننیو دُشکرمو کیو کِنۍ۔ تِمو خراب کرمو کِنۍ یُس پریت بنان، تٔمِس چھِنہٕ پتہٕ کانٛہہ گتی آسان۔ اور تٔمِس تہِ کٔر پتہٕ أمی بٲے پنٕنۍ، یُس مہاتما اوس، گوکرن جی مہاراج، بھاگوت کتھایہِ سۭتۍ کٔرنس مُکتی پتہٕ۔ بھگوان چھُ یِہُنٛد تہِ کران کہِ یِم زن یِم ہسا چھِ میٲنۍ کران، یِم تہِ چھِ میٲنی بھکتی کران، مگر یِم چھِ نیچ شرینی ہٕنٛز بھکتی چھِ یہِ، یۄس زن دُرگتی چھِ یِم پراپت گژھان پتہٕ۔ یانتی مدیاجنوپی مام۔ یہِ گٔے یِمن ہٕنٛز، یِم زن یِم پنٕنۍ پنٕنۍ الگ الگ کران، پِترن ہٕنٛدۍ پِتر، دیوتاہن ہٕنٛدۍ دیوتا، بھوٗتن ہٕنٛدۍ بھوٗت۔ اگر کٲنٛسہِ بھکتِس، کٲنٛسہِ بھوٗت پریتس منٛز بھگوت بھاو گژھِ تہِ، تہٕ تٔمِس بھوٗت پریتس چھُ اُدھار گژھان۔ اور تٔمِس بھکتس چھُ بھگوان سُنٛد درشُن تہِ میلان۔ یِتھ کٔنۍ بھکت نامدیو جی یَس اَکہِ دۄہ اکھ تھوٚد، اکھ زیوٗٹھ قدُک اکھ بھینکر پریت آو بوزنہٕ۔ مگر نامدیو جی مہاراج ٲسۍ تھدِ پایہِ سنت، تِمو کٔر کٲم، تِمو زون یہِ بھگوت سوروٗپٕے، یہِ پریت تہِ۔ اور تِمو کٔر أمِس سۭتۍ بول چال۔ اَمہِ سۭتۍ گوٚو تٔمِس پریتس اُدھار اور تٔمۍ سٕنٛزِ جایہِ گوٚو بھگوان پرکٹ۔ گوکرن جی مہاراجن تہِ کٔر یِہے کتھا۔ ییٚمہِ ساتہٕ سُہ گرٕ آو واپس، ییٚتٮ۪تھ چھُ سنکشیپس منٛزٕے ونُن وٕنکیٚنس، ییٚمہِ ساتہٕ سُہ گرٕ چھُ یِوان تیٖرتھ یاترایہِ پٮ۪ٹھ واپس، یہِ چھُ پننِس گرس آنگنس منٛز اژان، اتھ پننِس گرس نِش آنگُن آسان، تتہِ چھُ سُنسان بنیومُت، تتہِ چھُ یہِ پریت بنیومُت آسان وۄنۍ، تتھ چھُ آسان بنیومُت شمشان تتھ گرس وۄنۍ، تتہِ چھُنہٕ کٕہٕنۍ بیٚیہِ روزان۔ ییٚتہِ نہٕ دھرم ناو آسہِ، ییٚتہِ نہٕ بھگوان ناو آسہِ، ییٚتہِ نہٕ کانٛہہ دھارمِک کٲم آسہِ، ییٚتہِ نہٕ ویبچار آسہِ، ییٚتہِ غلط آسہِ سورُے، تتہِ چھُ بنان سُہ شمشان۔ اتہِ اوس نہٕ وۄنۍ کٕہٕنۍ، اتہِ اوس یِہوٚے پریت روزان۔ یہِ آو شامن سنٛدھیا وقتس ووت یہِ گرٕ، یہِ بیوٗٹھ اتھ ورنڈاہس پٮ۪ٹھ اتی۔ کملہِ رژھِ ہنا ٲسٕس تہٕ لوٗکو وُچھ نہٕ یہِ کینٛہہ، کیازِ لوٗکھ اگر وُچھہن کہِ یہِ اوس سٮ۪ٹھاہ مہاتما، سٲری یِہن أمِس تہٕ تیٚلہِ بیٚہہِ ہے۔ مگر یہِ بیوٗٹھ پتہٕ ژیٖرۍ أتھۍ پننِسٕے برانٛدس پٮ۪ٹھ۔ راتھ کیُتھ چھِ أمِس گژھان اَتہِ آواز گژھان، گرا سٕہہ سٕنٛز، گرا کٲنٛسہِ ہٕنٛز، گرا دہاڑ گژھان، گرا برٛور گژھان پٲدٕ، گرا۔ أمۍ دوٚپ، یہِ کیٛاہ دٔلیٖل چھِ ییٚتہِ؟ ژھاے گژھان پٲدٕ، گرا أمِس۔ تہٕ یہِ گوٚو پنُن اوس سٮ۪ٹھاہ گوکرن جی مہاراج دھرمہٕ بل اوس أمِس۔ أمۍ دوٚپ، یہِ چھُ کُس تام دُرگتی پراپت گوٚمُت جیٖو۔ أمۍ دوٚپُس أمِس، آواز کٔرٕن أمِس، اے جیٖو، ژٕ کُس چھُکھ؟ دُرگتی پراپت گوٚمُت کُس چھُکھ ژٕ؟ أمِس پریتس چھَنہٕ بِچٲرِس آوازٕے، یہِ کیٛاہ وَنٮ۪س؟ یہِ چھُ بٹکان۔ مگر گوکرن جی یس اوس پاور تیوٗتاہ، طاقت تیوٗتاہ، سامرتھیہ تیوٗتاہ، بل تیوٗتاہ۔ أمۍ کوٚر ابھِمنترِت پان رژھِ ہنا اکھ انجلی منٛز، یِہوٚے چھِڑکٲوٕن ہیوٚر کُن، أمِس کُن۔ اتہِ آیہِ أمِس خٲلی زبان آیہِ أمِس۔ دوٚپنَس، "کُس چھُکھ ژٕ؟" دوٚپنَس، "بہٕ چھُس چونُے بوے دُندُکاری۔ بہٕ ہسا چھُس پریت بنیومُت۔ مےٚ کٔرۍ غلط کامہِ، مےٚ کوٚر ویبچار، مےٚ کوٚر غلط سورُے، مےٚ کوٚر مار دڑ، مےٚ کوٚر سٲرسٕے خرٲبی۔ تَمہِ کارنہٕ چھُس بہٕ وٕنکیٚنَس، مےٚ کوٚر ویشاین ہُنٛد سنٛگ، بہٕ چھُس وٕنکیٚن پریت بنیومُت۔ کینٛژھا کر تہٕ مےٚ مۄکلاو تہٕ یہِ۔" گوکرن جی مہاراج اوس سٮ۪ٹھاہ دیالوٗ۔ تٔمۍ دوٚپ أمِس، "اچھا، پرواے چھُنہٕ کینٛہہ، ژٕ کر وۄنۍ تھوڑا سا تانٮ۪تھ، بہٕ وٕچھِ صُبحنَس بہٕ کیٛاہ کرٕ بہٕ چانہِ خٲطرٕ۔" خٲر، پتہٕ چھُ سُہ کران بھاگوت کتھا، بھاگوت کتھا سۭتۍ چھُ أمِس مُکتی دِوان۔ بھگوان ناو چھُ مُکتی دِوان سٲرسٕے، بھگوان ناو چھُ بھگوان ناو۔ اَسہِ چھُ ییٚتنَس یہِ کہِ یہِ چھُ یانتی مدیاجِنو مام۔ لہذا یُس یہِ کرِ، تٔمِس چھُ سُہ پراپت تتھ گژھان۔ دُشکرم کرِ کانٛہہ، سُہ گژھِ تٔتھۍ پراپت۔ یانتی مدیو، وۄنۍ چھُ ونان بھگوان بٔڑ کتھ پوٚتُس۔ یُس ہسا اننیہ بھاوٕ سان کُنہِ طریقہٕ میون بھجن پوٗزن چِنتن کرِ، سُہ چھُ نشچت روٗپہٕ سان مے پراپت گژھان۔ سُہ وقت چھُ مے پراپت گژھان، اگر کانٛہہ وۄنۍ مے نِش سیوٚد پوٗزا پٲٹھۍ، ٹھیٖک پٲٹھۍ مے پوٗجن کرِ، اننیہ بھکتی سان، اورٕ یور گژھِ نہٕ کُن، تہٕ سُہ چھُ مے پراپت گژھان۔ پُنرجنم چھُنہٕ تتھ پتہٕ تٔمِس کینٛہہ، تٔمِس چھُ آواگمنُک ختم گژھان چکر، تٔمِس چھُس بہٕ پننِسٕے پرم دھامس منٛز۔ دیوتا پِتر رشی مُنی منُش آدی منٛز بھگوت بُدھی گژھِ تہٕ نشکام بھاو پوٗروک کیول تِہنٛزِ پُشٹی خٲطرٕ، تِہنٛزِ ہِتہٕ خٲطرٕ تِہنٛز سیوا پوٗجا یی کرنہٕ تہٕ بھگوانٕے چھُ پراپت گژھان تیٚلہِ۔ یِمن دیوتاہن بھگوانس نِش الگ مانُن تہٕ پنُن سکام بھاو تھاوُنُے چھُ پتن کارن أکِس جیٖوس۔ یِم زن یِم بھوٗت پریت چھِ، پشاچ چھِ، یونی چھِ، یِم چھِ اشُدھ یونی۔ اور یِہنٛز پوٗجا ودھی سامگری آرادھنا سۄ تہِ چھِ سٮ۪ٹھاہ اپوِتر۔ اور یِہُنٛد پوٗجا کرن وٲلۍ نہ چھِ تِمن منٛز بھگوت بُدھی ہیٚکہِ سپدِتھ تہٕ نہ نشکام بھاو سۭتۍ ہٮ۪کن تِم روٗزِتھ۔ اس لیے چھُ تِہُنٛد پتن ضروٗری گژھان۔ یِہُنٛد پتن چھُ ضروٗری گژھان۔ تاتپریہ چھُ یہِ کہِ دیوتا، پِتر آدی یِہٕنٛز اُپاسنا سوروٗپ چھَنہٕ، سُہ چھَنہٕ تیاج کینٛہہ، مطلب ترٛٲوِتھ یہِ چھَنہٕ غلط کینٛہہ، پرنتو بھوٗت پریت پشاچ آدین ہٕنٛز اُپاسنا چھِ تیاج، ترٛٲوِتھ یہِ چھَنہٕ کَرٕنۍ۔ سۄ چھَنہٕ کلیان کرن واجِنۍ۔ پرمارتھِک سادھن بھوٗت پریتن اُدھار کرنہٕ خٲطرٕ چھُ شرٛادھ ترپن کران انسان۔ تِمن بھوٗت پریتن پنُن اِشٹ مٲنِتھ تِہنٛز اُپاسنا کرٕنۍ چھُ پتنُک کار۔ بلکہِ تِہنٛدِ خٲطرٕ، اُدھارٕ خٲطرٕ شرٛادھ ترپن کرُن، بلکہِ تِمن پِنڈ جل دیُن، سُہ چھُنہٕ دوش، چھُنہٕ تتھ منٛز، مگر تِہنٛز اُپاسنا کرٕنۍ چھُ دوش۔ کیازِ سنتو مہاتماہو کٔر واریاہن بھوٗت پریتن اُدھار۔ یِتھ کٔنۍ گوکرن جی مہاراجن کوٚر دُندُکارِس اُدھار، یِتھے کٔنۍ کوٚر واریاہو سنتو مہاتماہو بھوٗتن تہٕ پریتن تہِ اُدھار۔ یہِ اوس 25ہِم شلوک۔ اتھ دِمو وشرام، پتہٕ وٕچھو برونٛٹھ کُن کیٛاہ چھُ بھگوان ونان۔ کرشنم وندے جگت گُرم۔